ییٚتہِ گژھِ مولوین پروگرامن ہُنٛد اثر، أمِس چھُ زیادٕ، مےٚ چھَنہٕ فرصتٕے۔ مےٚ کُس اثر گژھِ کٲشِر پٲٹھۍ؟ بہٕ چھُس ژلان تھٮ۪پہٕ دِوان، ہے، مےٚ چھُنہٕ ڈٲری لیکھنَس دِوان۔ مےٚ چھُنہٕ اثر۔ ییٚتہِ گژھِ کٲنٛسہِ شہرتس پٮ۪ٹھ، أمِس چھُ زیادٕ مَچھِ، اللہ تعالیٰ ہن دیُتمُت واریاہ شہرت۔ سنی عالم چھُکھ، سنی مسلمان چھُکھ، سنی کی بات پڑھو، سنی کی بات سنو، سنی رہو گے۔ اگر ادھر ادھر کی سنتے رہو گے، سنی نہیں رہو گے، نہیں رہو گے۔ یہ آپ کے سنیت کے تحفظ کے لیے میں بات کر رہا ہوں۔ سنی نہیں رہو۔ اگر ایک دن ایک کی سنو گے، دوسرے دن دوسرے کی۔ خاص کر یِمن رلہٕ گول مولوین، یِمن کالہٕ اکھ ایمان چھُ آسان، صُبحس بیٛاکھ ایمان چھُ آسان۔ ہاں؟ یِم چھِ زیادٕ خطرناک۔ یُس دُشمن چھُ، سُہ چھُ نوٚنُے دُشمن، أمِس نِش ہٮ۪کو بٔچِتھ۔ مگر یہِ چھُ رلہٕ گول، اَکہِ دۄہ اوس اکھ کتھ وَنان، بیٚیہِ دۄہ چھُ بیٛاکھ کتھ وَنان۔ اَکہِ دۄہ وَنٮ۪کھ أکِس، تٔمِس آو جہنم۔ سُہ موٗدمُت، تٔمِس قبرِ منٛز میٚژ تہِ گٔمٕژ۔ یہِ چھُ دَپان، أمِس آو جہنم۔ منٛزٕ گوٚو ؤری، دَپان، رحمتہ اللہ علیہ۔ مےٚ دوٚپ، خۄدایا، سُے جہنمس واتنووُکھ کالہٕ، صُبحٲے کَپٲرۍ وَنے رحمتہ اللہ علیہ؟ یہِ ما چھُ، یہ بڑا حساس مسئلہ ہے۔ اور بیٚیہِ ییٚلہِ عٲلِم بِگڑِ، اَمہِ سۭتۍ چھُ عوام بِگڑان۔ ییٚلہِ عٲلِم وَتہِ ڈَلہِ، اَمہِ سۭتۍ چھُ عوام ڈَلان وَتہِ۔ مجھے کسی سے حسد نہیں۔ ییٚتہِ گژھِ مولوین پروگرامن ہُنٛد اثر، أمِس چھُ زیادٕ، مےٚ چھَنہٕ فرصتٕے۔ مےٚ کُس اثر گژھِ کٲشِر پٲٹھۍ؟ بہٕ چھُس ژلان تھٮ۪پہٕ دِوان، ہے، مےٚ چھُنہٕ ڈٲری لیکھنَس دِوان۔ مےٚ چھُنہٕ اثر۔ ییٚتہِ گژھِ کٲنٛسہِ شہرتس پٮ۪ٹھ، أمِس چھُ زیادٕ مَچھِ، اللہ تعالیٰ ہن دیُتمُت واریاہ شہرت، واریاہ عزت۔ سنیے، میں جو بات کرتا ہوں، سنیے، سنیے، میں جو بات کرتا ہوں، اللہ کو گواہ بنا کر کہتا ہوں، میں سنیت کے تحفظ کے لیے بات کرتا ہوں۔ یہ سنیے بات۔ اور مجھے ان لوگوں سے بھی گلہ ہے، یِم ایمان چھِ بدلاوان، یِم نہٕ ثابت قدم چھِ ہٮ۪کان روٗزِتھ۔ ثابت قدم رہنا ہی بہت بڑی کرامت ہوتی ہے۔ بہٕ چھُس نہٕ صاحبِ کرامت وَنان، ییٚلہِ تُہۍ ؤنِو أمۍ کوٚر اعلان۔ نہیں، لیکن ثابت قدم کُنہِ پٮ۪ٹھ روزُن، ڈگمگاوُن نہٕ کینٛہہ، مستقل مزاج روزُن، موسمی ایمان نہٕ تھاوُن کینٛہہ، کیونکہ عالم چھُ ذمہٕ دار اَمہِ چیٖزٕکۍ۔ اگر ژٕ راتھ اوسُکھ اکھ کتھ ونان، آز چھُکھ تٔتھۍ اگینسٹ بیٛاکھ کتھ ونان۔ اتھ چھُنہ تۄہہِ واتان جواب ہیوٚن؟ نہ، یِمن کُس ہے جواب؟ تَلہ مےٚ دِیِو جواب۔ کرٕ بہٕ کتھ، دپن ہے فتنہٕ۔ ونہٕ بہٕ، دپن ہے حسد۔ ونہٕ بہٕ، ہے تُلُن فتنہٕ۔ آپ لوگوں سے میرا سوال ہے، آپ کو ان سے جواب لینا پڑے گا۔ آپ بھی مردہ دلی کا شکار مت ہو جاؤ۔ تمہیں بھی، تم بھیڑ بکریاں نہیں ہو، تم انسان ہو۔ تمہارے پاس عقل، سوچ ہے، دماغ ہے۔ اگر اکھ ؤری برونٛٹھ اوس مولوی اکھ وعظ پران، آز چھُ سُہ بیٛاکھٕے بنان۔ نہ، تۄہہِ چھُو نا حق ونُن واتُن، ژٕ اوسُکھ راتھ تام ونان یہِ۔ اسے لڑایہِ کرِ مسجدن منٛز، اسے فتنہٕ تُلہِ مسجدن منٛز، اسے کتابہٕ بٲگراوِ تۄہہِ، اسے بوے بٲیِس نِش تۄہہِ الگ کٔرِو اعتقاد کِس ناوس۔ آز کتہِ گوٚو وۄنۍ کُنی نٲلی نٲلی؟ یہِ کپٲرۍ بنہِ؟ یہِ اکھ وحی کپٲرۍ آیہِ؟ اسی حق بولنے کی وجہ سے میں بدنام۔ تُہۍ چھا یہِ؟ تہٕ ییٚلہِ یہِ آیت وۄنۍ ہٲو ہے، نبی پاکس آو وننہٕ سیوٚد، ژٕ منٛگ یا کیٛاہ؟ یِمن خٲطرٕ مغفرت ژٕ منٛگ یا مہ منٛگ، لن یغفر۔ رۄب دی نہٕ یِمن معٲفی۔ تَس وَن ییٚلہِ یِژھٕے آیت أکِس نوجوانس برونٛہہ کُن آیہِ ترٛاونہٕ، یہِ کیٛاہ گٔے؟ گوٚو نا ڈوٚلُے یہِ؟ مۄکلیو نا؟ ہُمِس چھُ یِوان موقعہٕ، أمۍ گٔے وۄنۍ بریلی کیٛاہ چھِ واز پَران؟ یہِ چھُ بریلی الگٕے قرآن۔ بہٕ چھُسے اَوَے دَپان میٛانہِ جوان، اپنے ایمان کی حفاظت کرنا ہے تو غیر سنی اور صلح کلی کی نہ بات سننی ہے، نہ ان کی بات پڑھنی ہے۔ اگر تۄہہِ پننِس ایمانس عقیدس رٲچھ کرٕنۍ چھِ، بس یہ میرا فرض بنتا ہے۔ باقٕے چھُنہٕ مےٚ کٲنٛسہِ سۭتۍ کانٛہہ ذٲتی۔ لیکن میانہِ عزیز، وَنہٕ ییٚلہِ یہِ آیت ژےٚ برونٛہہ کنہِ ترٛٲوے، سورہ توبہ چھُے ونان، ژٕ منٛگتکھ نبی یا مت منٛگ ژٕ معٲفی، بہٕ دِمے نہٕ یِمن معٲفی۔ وَن وۄنۍ میانہِ عزیز، یہِ آیت چھا پیش یِوان کرنہٕ؟ مقصد کیٛاہ چھُ اتھ منٛز؟ نبی صٲبُن مقام، تٔمِس نسا چھُنہٕ اختیار۔ معاذ اللہ، تٔمِس چھُنہٕ اختیار، سُہ ؤنۍتن یا مت۔ مگر اے لولہٕ والہِ، اے عاشق، ولہٕ وۄنۍ بوز، اگر اکے أچھ پوٚرُتھ قرآن تو یہی نتیجہ نکلے گا۔ از آسٮ۪کھ ونان نبی چھُ ربن بنوومُت مختار، ییٚلہِ أمۍ سٕنٛز کتھ بوٗزٕکھ، أمۍ أنی یہِ آیت برونٛہہ کُن، یہِ دپہِ ییٚتہِ چھُ لیکھِتھ نبیَس ون ژٕ منٛگ تہٕ یا بہٕ دِمے نہٕ یِمن معٲفی کینٛہہ، مۄکلیو۔ یہِ دپہِ یہِ سورُے اَپزُے اوس ییٚتے قرآنس منٛز یہِ لیکھِتھ، مگر یہِ ما ہایی ژےٚ بیٛاکھ آیت؟ نہ، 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 یہِ کتہِ ہایہِ؟ أمِس چھِنہ پتہ مسلہٕ گژھِ حل۔ أمِس چھِ اکے آیت ہاوان۔ مگر سُنی چھُ سٲرٕے آیَن ہاوان۔ اہلِ سُنت چھُنہٕ أڑٕے ہن پران، یِہوٚے فرق چھِ تِمن منٛز۔ تِم چھِ اکھ آیت پران، تمہِ منٛز پنُن مفہوم کڑان۔ نوجوانس گٔے کالہٕ پٔتۍ کتھس تل بخٲری۔ پتہٕ کیٛاہ وَنہِ جوان بِچارٕ؟ أمِس چھَنہٕ پَیی، أمِس چھَنہٕ نالیج، یہِ کیٛاہ کَرِ؟ یا تہِ آسہِ یُتھ سمجھدار، دَپٮ۪س، "بابا، بہٕ چھُس نہٕ عٲلِم۔ وَلہٕ، یہِ چھُے نمبران، کَر یَتھ نمبرس فون۔ یہِ دِیہِ میٛانہِ طرفہٕ پانَے جواب۔" ہُہ چھُ أتھی ڈالان ایٖمانٕے أتھۍ سۭتۍ پَنُن۔ ہے نہ، یہِ مےٚ قرآنٕچ آیت ہٲو، تُہۍ چھِو حظ ییٚتہِ سٲری؟ آ جاؤ، اگر آپ کی اجازت تو میں دوسری آیت بھی سناؤں گا، فیصلہ ہو جائے گا۔ یا خواہد تھوا یا؟ کٲشرُے ؤنِو، اگر نہٕ عربی تھٲوِو۔ کیٛاہ؟ تُہۍ دِیِو جواب۔ نبی، ژٕ منٛگ معٲفی یا؟ مگر اگر یُتُے آسہِ ہا سٲرسٕے قرآنس منٛز لیکھِتھ، بہٕ تہِ کرٕ ہا یِہوٚے کتھ دعویٰ کہِ نبی کریٖمس تام تھوٚو نہٕ خداین، أمِس دوٚپُن، بہٕ دِمے نہٕ معٲفی۔ اگر نہٕ ژٕ تہِ منٛگکھ، بہٕ دِمے نہٕ معٲفی۔ ٹھیٖک؟ اگر یِژھٕے ہن آسہِ ہا، ہم بھی مان، مگر اسی لیے ہم کہتے ہیں عقیدے کی حفاظت بہت مشکل کام ہے۔ سُنیے، ییٚلہِ یہِ آیت ژےٚ بوٗزُتھ، ییٚلہِ وۄنۍ سُنی عالمس سوال کرکھ، یہِ بوزنایی بیٛاکھ آیت۔ أمِس نِش میلی نہٕ یہِ۔ یہِ میلی ییٚلہِ، کیونکہ یہِ چھُنہ حق، یہِ چھُ حق، یہِ چھُنہٕ بٲطِل، یہِ چھُ حق مِشن۔ ییٚتہِ چھِ سٲرسٕے صداقت بیان، پرٛٮ۪تھ کانٛہہ چیٖز۔ ییٚتہِ روزِ نہٕ کھٔٹِتھ کانٛہہ چیٖز۔ ییٚلہِ وۄنۍ ژٕ دوٚیِم آیت ژھانٛڈکھ، ژٕ کَتہِ ژھانٛڈکھ؟ تہٕ وَلہٕ بوز وۄنۍ سورہ نساء 64 آیت پٔرۍ زِ یورٕ گٔژھِتھ۔ سورہ نساء 64 آیت ییٚلہِ پَرکھ، رب العالمین چھُ دَپان، ولو انہم۔ سُنیے، ہۄکھ تھاوا یاد، ژٕ منٛگ، لن یغفر اللہ، بہٕ دِمے نہٕ معٲفی۔ ٹھیٖک؟ لیکن یتھ منٛز کیٛاہ چھُس دپان، جاءوک، اگر یِمو گۄناہ کٔرۍ، ظُلم کوٚر پننٮ۪ن پانن، جاءوک، یِم یِیِن ژےٚ نِش، یِم یِیِن، ییٚلہِ یِم ٹاٹھۍ نبی ژےٚ نِش یِن، فاستغفر اللہ، ژےٚ نِش یِتھ مٔنٛگِن یِم معٲفی خدایس۔ اگر یہِ ژیان تہِ آسہِ ہے، دپو نبیَس تام چھُنہٕ کِہیٖنۍ، أمِس آو وَننہٕ، ییٚتھَس یِیِو، یہِ بَنٲیہُن گواہ پَنُن، اَسا آسہِ ہسا معٲفی تہٕ مۄکلیو۔ مگر نہیں، اب آگے والا لفظ بڑا اہم ہے۔ بہت مقابل۔ یہِ کیٛاہ تھٲو تِمن ژٕ منٛگ یا؟ ییٚتھَس چھُ دَپان، اے نبی، ییٚلہِ یِم ژےٚ نِش یِن، یِم گۄناہ گار، یِمو ظُلُم کوٚر، یِمو نافرمٲنی کٔر، وۄنۍ دَپان، أسۍ کَرو توبہٕ، أسۍ منٛگو معٲفی خۄدایَس۔ جاءوک، جاءوک، جاءوک۔ اے نبی، گۄڈٕ یِن یِم ژےٚ نِش۔ اے، ذرا پیار سے سبحان اللہ بولیے۔ گۄڈٕ یِن، گۄڈٕ یِن ژےٚ نِش۔ فاستغفر اللہ۔ منٛگِن خۄدایَس معٲفی۔ ٹھیٖک۔ واستغفر لهم الرسول۔ وۄنۍ گژھکھ مےٚ ژٕ وَنُن یِمن دِ معٲفی۔ کیا بات ہے۔ بس یہ سورہ نساء۔ واستغفر لهم۔ وۄنۍ گژھِ مےٚ نبی وَنُن، اے خدایا، دِکھ وۄنۍ معٲفی۔ ہُہ کیٛاہ چھُ وَنان؟ نہ، نہ، یہِ پٲٹھۍ چلہِ وۄنۍ نہٕ کینٛہہ، پوٗرٕ یاد رکھنا پڑے گا۔ پتہٕ منٛز کیٛاہ ووٚنُتھ؟ ژٕ منٛگ یا استغفرت لهم ام لم تستغفر، ژٕ منٛگ یا مہ منٛگ، لن یغفر اللہ، ہرگز کری نہٕ خۄدا یِمن معٲفی، ٹھیٖک؟ مگر ییٚتہِ چھُ دپان واستغفر لهم الرسول، ییٚلہِ یِم ژےٚ نِش یِن معٲفی منٛگن، پتہٕ گژھکھ مےٚ ژٕ ونُن، حضرت، یِمن دِ معٲفی۔ کیٛاہ مقام نبیَس؟ وۄنۍ گژھکھ مےٚ ژٕ ونُن، یا رسول اللہ، یِمن دِ معٲفی۔ امہِ پتہٕ کیٛاہ گژھِ؟ لوجدوا اللہ توابا رحیما۔ ضروٗر لبن یِم پننِس خدایس توبہٕ قبوٗل کرن وول۔ یعنی ییٚلہِ مےٚ ژٕ ونکھ بہٕ کرٕ یِمن توبہٕ، ییٚلہِ ژٕ زبان چلایکھ، ژٕ ونکھ تہٕ بہٕ دِمکھ معٲفی۔ وۄنۍ کٔژ قٕسمہٕ آیتہٕ آیہِ؟ أکِس منٛز دَپان چھُس، بیٚیِس، ژےٚ نِش یِن معٲفی منٛگِن، ژٕ وَنکھ مےٚ بہٕ دِمہٕ یِمن معٲفی، بہٕ دِمہٕ۔ تَلہٕ سا وَن، وۄنۍ کیٛاہ فٲصلہٕ کَرَکھ ژٕ؟ أکِس جایہِ چھُ وَنان رۄب، ژٕ منٛگُکھ، بہٕ دِمَے۔ بیٚیِس جایہِ چھُ وَنان، ژٕ منٛگ، بہٕ دِمَے۔ اب بتاؤ تم، آپ کیسے فیصلہ کر سکتے ہو؟ اَوَے موٗجوٗب چھِ وَنان، ہر کٲنٛسہِ ہٕنٛز کَتھ چھے نہٕ بوزٕنۍ۔ سُہ ژھٕنہِ یہِ اُلٹہٕ کٔرِتھ۔ راتہٕ منٛگلہٕ دَپٮ۪کھ دۄہلہِ تاپھ چھُ، سُہ کیٛاہ وَنہِ؟ ہاں؟ اگر أسۍ سٲری تہِ وَنو تاپھ، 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 سُہ دِیہِ توتہِ بارو چھُے۔ ہاں؟ مُبلِغ تہِ گژھِ حٲران، دَپہِ، خۄدایا، ییٖتۍ لُکھ ہے دَپان تاپھ چھُ۔ یہِ کُس چھُ بِہِتھ کُس تام دَپان چھُے؟ دَپان چھُس، حفیظ صٲب چھُنہٕ بَلاے، أمِس اوس راتہٕ منٛگُل وَنان۔ راتہٕ منٛگُل کیٛاہ؟ دَپان، أمِس چھُ دۄہلہِ اَتھے۔ مےٚ دوٚپ، اعلیٰ حضرتن چھُ اَوَے ووٚنمُت، دیدۂ کور کو کیا ہے، نظر کیا دیکھے۔ محدث بریلویَن چھِ اَوَے ترجمٲنی کٔرمٕژ، دوٚپُن، دیدۂ کور کو کیا آئے، نظر کیا دیکھے، آنکھ والا تیرے جوبن کا تماشا دیکھے۔ اتھ گژھِ کانٛہہ نظرِ وول آسُن۔ یُس ییٚمِس چون یہِ کمال فِکرِ، ییٚمِس یہِ چٲنۍ عظمت فِکرِ، اتھ گژھِ کانٛہہ نظرِ وول آسُن۔ اتھ گژھِ کانٛہہ ییٚمِس یہِ مقام فِکرِ۔ دِیِو وۄنۍ مےٚ جواب، کٔژ قٕسمہٕ آیتہٕ آیہِ وۄنۍ؟ أکِس جایہِ ووٚن نے، بیٚیِس جایہِ ووٚن نے، ژٕ منٛگ بہٕ دِمے معٲفی یِمن۔ مےٚ دوٚپ، میانہِ خۄدایا، دۄنوٕنی آیتن منٛز ؤنۍ زِ بہٕ دِمے نہٕ معٲفی یِمن کینٛہہ۔ دوٚپُن، نہ، نہ، ییٚتھس مےٚ ووٚن بہٕ دِمے نہٕ معٲفی، تِہنٛدٮ۪ن دِلن چھُ دود۔ یِمن مےٚ ووٚن بہٕ دِمے نہٕ یِمن معٲفی تِہنٛدٮ۪ن۔ لیکن یہِ دود روزِ بیٚیہِ ہنا ڈٔکٕے۔ ہوٚتھس ووٚنُن گۄڈٕ اکھ دود، دوٚپُن، یِم چھِی نہٕ دِلہٕ سۭتۍ ژےٚ پنُن حٲکِم مانان، لہذا یِم چھِی نہٕ مومِن کینٛہہ۔ بوز وۄنۍ ییٚتھس کیٛازِ ووٚننس، بہٕ دِمے نہٕ یِمن معٲفی۔ دوٚپنس، میانہِ حبیب، وَلہٕ بوز، بہٕ کیٛازِ دِمہٕ نہٕ، ییٚلہِ ژٕ منٛگکھ، بہٕ کیٛازِ دِمہٕ؟ بہٕ کیٛازِ دِمہٕ؟ اجابت نے جھک کر گلے سے لگایا، بڑی ناز سے جب دعائے محمد، اجابت کا سہرا، عنایت کا جوڑا، دلہن بن کے نکلی دعائے محمد۔ نبی ییٚلہِ منٛگہِ، اتھ چھِ نالہٕ مٔتۍ کرُن اجابت، قبولیت چھِ نبی صٲبنِس منٛگنس رٹان نالہٕ مٔتۍ۔ میانہِ نبی، بہٕ منٛگنا، بہٕ کرنا چون قبول؟ یہ کیسے ہو سکتا ہے؟ مانگنا تیرا کام ہے، دینا میرا کام ہے۔ بلکہ چانے وسیلہٕ چھُس بہٕ سٲرسٕے دِوان۔ ییٚلہِ وۄنۍ ژٕے منٛگکھ۔ اے میانہِ نبی، ییٚمہِ دۄہ نہٕ بہٕ کٲنٛسہِ ہُنٛدُے بوزٕ، قیامت کہِ دۄہ، تَمہِ دۄہ بوزٕ بہٕ صرف چونُے یوت۔ اونچا بولیے محبت سے سبحان اللہ۔ ییٚمہِ دۄہ نہٕ کٲنٛسہِ جھُکنُک اجازت آسہِ، کلام کرنُک اجازت آسہِ، لا یتکلمون، کانٛہہ کرِ نہٕ کتھ، الا من اذن له الرحمن۔ سٲری آسن تھرتھراوان۔ اے نبی، سُہ مقام آسہِ تیُتھ خطرناک، مگر تتھ منٛز تہِ بوزٕ بہٕ چونُے۔ تتھ منٛز تہِ ییٚلہِ ژٕ منٛگکھ، بہٕ ونے یورے سل۔ بخاری حدیث مسلم۔ ییٚلہِ نبی سجدٕ درٛاے قیامت، رۄب دپٮ۪س نہٕ، ییٚتہِ چلی نہٕ کٲنٛسہِ، نیر۔ نہ، نہ، دپٮ۪س سل، اے نبی، سرِ وارے تُل تھوٚد، سل، منٛگ، تُل تا، یہِ منٛگکھ تہِ دِمے آز۔ قیامتٕکۍ دۄہ، ییٚمہِ دۄہ نہٕ کٲنٛسی بوزِ، سل، منٛگ، یہِ کینٛژھا منٛگکھ، تُل تا، ژےٚ یی آز دِنہٕ۔ فشفع، کر سفارش، کٔمِس چھے کرٕنۍ؟ تشفع، ییٚمِس ژٕ سفارش کرکھ، تیری سفارش آسہِ قبول ہو جائے گی۔ عالمو چھُ بڑٕ اہم نۄقطہٕ لیوٚکھمُت، رۄب دٔپِس، گژھ نبی پانے کڑُن، گژھ پانے کڑُن جہنم۔ مےٚ دوٚپ، میانہِ خۄدایا، یہِ چھُ گژھان اَسہِ دُنیہکِس دستوٗرس خلاف۔ اگر اَسہِ کانٛہہ مہمان جان یی، پتہٕ آسو أسۍ أنٛدرٕ کنہِ بِہِتھ، نیٚبرٕ کنہِ آسہِ لاین لٔگِتھ، اَسہِ آسہِ سمکھُن کٲنٛسہِ، اورٕ یی مہمان، یہِ بیٚہہِ کُرسی نِش، أمِس بیٚہنایہِ یہِ۔ آفیسر چھا کُس چھا، دَپٮ۪س، جناب، بِہِو تُہۍ۔ کیٛاہ دٔلیٖل؟ دوٚپُن، نیٚبرٕ کنہِ اوس شخصا، یہِ اوس ترٛاوُن اندر۔ یہِ وَنہِ أمۍ سٕے گژھ اَنُن یوٗرۍ کِنہٕ یہِ دَپہِ أمِس خٲدمَس، ہے، ییٚتہِ چھُے نفر، یہِ ترٛاوُن یور۔ خٲدمَس وَنہِ نا، گیٹ کیٖپرَس وَنہِ نا، أمِس کیٛاہ دَپہِ؟ جناب، تشریف تھٲیِو، ترٛیش، چاے وغیرہ، أمِس دِیا عزت کِنہٕ کِہیٖنۍ نہٕ؟ کِنہٕ أمۍ سٕے سوزِ؟ مگر قیامتٕکۍ دۄہ آسہِ اُلٹہٕ، اَتہِ دَپہِ رۄب نبیَس، یہِ گژھ پانے کَڑُن جہنم۔ یِمن ژٕ سُفٲرِش کرنہِ آکھ، تِم کَڑُکھ ژٕ پانے۔ أمِس، میانہِ خۄدایا، یہِ کیٛاہ معاملہٕ؟ دَپان، اگر بہٕ جبریٖلَس دَپہٕ، ژٕ گژھ، ژٕ کَڑُکھ یِم اَتہِ، یا بہٕ دِمَکھ پانے آلو، نیٖرِو جہنمیو یِم زٕ نٮ۪بر۔ خبر یِمن جہنمیَن ما گژھِ خیال، اَسہِ مۄکلیو ظٲہرا جہنمُک ٹایم۔ یِمن ما گژھِ خیال ظٲہرا اَسہِ آے کۄس تام عمل بکار۔ اے نبی، اوے گژھ پانے، روے ہاو، پتہٕ کڑُکھ نٮ۪بر، تاکہ یِمن گژھِ پتہ لگٕنۍ، نہ ہمیں ٹائم پورا ہوا، نہ ہمیں کوئی اور نکال رہا ہے۔ یہ مصطفیٰ اپنی شفاعت سے ہمیں جہنم سے نکال کے جنت میں پہنچا۔ ہائے ہائے۔ ہائے ہائے۔ ہمارے نبی کی شان، ہمارے نبی کی شان۔ اے نبی، جا خود نکال۔ وۄنۍ بوز نا أمۍ سٕے نبی سُنٛد۔ مگر دوٚپنَس، میانہِ نبی، وَلہٕ بوز، بہٕ کیٛازِ پانے نہٕ اَمہِ ساتہٕ، اَمہِ ساتہٕ کیٛازِ بوز نہٕ بہٕ؟ ژٕ منٛگ یا بہٕ دِمَے نہٕ یِمَن معٲفی، مگر بوز وجہ کیٛاہ چھُ؟ ہۄتھ آیتَس منٛز کیٛاہ وَنَکھ یِمَن چھُ؟ دود کیٛاہ چھُ؟ نہ، سُہ دود کیٛاہ چھُ؟ شاباش، یاد تھٲیِو۔ یِم چھِی نہٕ ژےٚ دِلہٕ سۭتۍ پَنُن حٲکِم مانان کینٛہہ۔ لہذا یِم چھِنہٕ مومنٕے۔ ییٚلہِ نہٕ ژےٚ دِلہٕ سۭتۍ حٲکِم مانے، فاروق اعظم یُس مٲرِتھ چھُ، یہِ چھُنہٕ مومن۔ یعنی دِلُک دود کیٛاہ چھُ وۄنۍ؟ یِم چھِی نہٕ دِلہٕ سۭتۍ ژےٚ پَنُن حٲکِم مانان۔ وٕچھ دَپان یَتھ منٛز کیٛاہ دود چھُ۔ دوٚپنَس، میانہِ نبی، بوز، بہٕ کیٛازِ دِمَے نہٕ یِمَن معٲفی؟ وَإِذَا قِيلَ لَهُمْ تَعَالَوْا۔ یہِ چھُ قرآن۔ ییٚلہِ یِمَن چھُ وَننہٕ یِوان، یِیِو سا۔ ییٚلہِ یِمَن وَننہٕ چھُ یِوان، یِیِو سا۔ يَسْتَغْفِرْ لَكُمُ الرَّسُولُ۔ ؤلِو حضوٗرَس نِش۔ یہِ نبی تُلہِ پنٕنۍ دستہِ پاک تھوٚد۔ يَسْتَغْفِرْ لَكُمُ الرَّسُولُ۔ یہِ رسول منٛگہِ مےٚ تُہنٛدِ باپتھ۔ مقام وٕچھِو نبیَس کیٛاہ دیُت۔ دوٚپنَس، یہِ نبی منٛگہِ مےٚ، یستغفر گوٚو منٛگہِ نبی، لکم الرسول تُہنٛدِ باپتھ یہِ رسول۔ بوز میانہِ حبیب، یِہُنٛد رویہ کیٛاہ چھُ آسان؟ لووا رؤوسہم، یِم چھِ کلہٕ پھِرِتھ ژلان۔ ییٚلہِ یِمن وننہٕ یِوان نبیَس نِش یِیِو، یہِ پھٲلایہِ دستہِ پاک، یہِ منٛگہِ تُہنٛدِ باپتھ معٲفی تہٕ بہٕ دِمو۔ مگر یِم کیٛاہ کران؟ لووا رؤوسہم، یِم چھِ کلہٕ پھِرِتھ ژلان، یعنی چانہِ ذٔریعہٕ منٛگُن چھُے نہٕ یِمن پسنٛد لگان کینٛہہ۔ اے نبی، ییٚلہِ نہٕ چانہِ ذٔریعہٕ منٛگنہٕ خٲطرٕ تیار، اب تو مانگ، میں کبھی ان کو معاف نہیں کروں گا جب تک نہ تیرے قدموں میں آ جائیں گے۔ وۄنۍ کیٛاہ دَپان رو؟ یِمن معٲفی ضروٗرت، تِم کٔمِس سۭتۍ جُڑن؟ محدث بریلوی ووٚن یی۔ دوٚپُن، اللہ اللہ رب ہے جس نے تجھ کو ہمتن کرم بنایا، وہی رب ہے جس نے تجھ کو ہمتن کرم بنایا، ہمیں بھیک مانگنے کو تیرا آستاں بتایا۔ دوٚپنَس، کرم بنووُکھ خداین، خزانہٕ دِتی، مٲلِک بنووُکھ، کرم تہٕ عنایت تہٕ جوٗد تہٕ بخشش کٔرٕے کٔمۍ عطا؟ اے نبی، کوثرٕکۍ خزانہٕ کٔری کٔمۍ عطا؟ رحمتٕکۍ خزانہٕ کٔری کٔمۍ عطا؟ انعاماتن عنایاتو سۭتۍ نوازُکھ کٔمۍ؟ اے میانہِ حبیب، میں تو مالک ہی کہوں گا کہ ہو مالک کے حبیب، یعنی محبوب و محب میں نہیں میرا تیرا۔ اے میانہِ نبی، مالک کٔمۍ بنووُکھ؟ ؤنِو سٲری۔ خزانہٕ کٔمۍ دِتنَے؟ بخاری عزیز، میٲنۍ نبیَن فرموو، إني أعطيت مفاتيح خزائن الأرض۔ زمین کِس دروازس پٮ۪ٹھ۔